تِم گٔے تِم تہِ چھِ ہوٗرٕ حظ، نوجوان ٲسۍ پیاران، مولوی صٲب کَتھ کَرِ ہوٗرَن ہُنٛد ذِکر، گۄڈنیُک صِفت یِمن ہوٗرَن ہُنٛد، یاقوٗت تہٕ مرجان، یِم گٔے قۭمتی کَنہِ حظ، یِم چھِ وۄزجہِ آسان، اَمہِ کھۄتہٕ زیادٕ وۄزٕج تہٕ چمک آسہِ یِمن جنتہٕ چٮ۪ن ہوٗرَن. نمبر دٔیِم صِفت، اِنتِہٲیی حیادار، اِنتِہٲیی باشرم، اور یِمن آسہِ کٲنٛسہِ مردن اَمہِ برونٛٹھ چھوٗمُت، حدیث کران بیان، یہِ چھُ قرآن مجید آیت، فی ہن قاصراتُ طرفی، اتھ منٛز حظ آسنے جنتس اندر تِم خاتون یِم شرمیلی خاتون، شرمیلی ہوٗر، لم یت من ہن نہ انسن، کٲنٛسہِ انسانو منٛز آسہِ نہٕ کٲنٛسہِ یِمن اتھٕ لوگمُت، کٲنٛسہِ آسہِ نہٕ اتھٕ لوگمُت، ولا جان، نہ کٲنٛسہِ جِنن، فبی ای آلا یہِ ربی گُما تہٕ کزیبا، رۄب سٕنٛز کۄس کۄس نعمت جُٹلٲیِو تُہۍ. گوٚو جنتہٕ چھوٗر شرمسار، حیا سۭتۍ بٔرِتھ، اور بیٚیہِ یُس یِمن صِفت آو، کٲنٛسہِ مردن، کٲنٛسہِ اِنسانو منٛز، کٲنٛسہِ جِنن آسہِ نہٕ یِمن چھوٗمُت، یہِ آسن أمِس جنتیس خٲطرٕ. حتا کہِ یِمن ہورن آیہِ بیاکھ تعریٖف تہِ حدیٖثس منٛز، ٹھوٗل چھِنہ اَسہِ سِوان حظ، ٹھوٗل حظ ٹھوٗل، یہِ چھُ قرآنِ مجیٖد وَنان، وَعِنْدَهُمْ قَاصِرَاتِ طَرْفِ، یِم ہوٗرٕ آسن، یِمن کیاہ صِفت آسہِ، یِہُنٛد جِسم کیُتھ آسہِ، عَیْنٌ كَأَنَّهُمْ بَيْضٌ مَكْنُونٌ، یُس ٹھوٗل أسۍ سِوان چھِ پَتہٕ چھِ کٔنٛڈ حظ تُلان، أنٛدرٕ کَنۍ نیران سۄ ٹھوٗلہٕ چھَتٕر، اَکھ گٔے برونٛہہ کَنۍ، بیٛاکھ گوٚو سُہ ٹھوٗلہٕ چھَتٕر، تَتھ ٲسۍ زیٖر کَران، سُہ کوٗتاہ نَرم، یِژھ آسہِ جنتٕچ ہوٗر، یِژھ آسہِ خوٗبصوٗرت. حتا کہِ یۄس یہِ زنٛگ چھَنہ پِنٛڈلی حدیٖثَس منٛز آو، أمِس یُس پِنٛڈلی أنٛدرِم یُس چھُنہ، یہِ آسہِ یُتھ ٹرٛانَسپیرَنٛٹ، یہِ آسہِ سورُے نوٚن گژھان، ییٖژاہ شفاف، کیٛازِ مَردَس چھِ زیادٕ پَہمَتھ خوٗبصوٗرتی، یہِ چھُ فِطری طور حظ خوٗبصوٗرتی پَتہٕ خوٗبصوٗرتی منٛز کوٚر یہِ بیان، اور باقاعدٕ گژھِ یِمن سۭتۍ نِکاح، اور مردَس کوٗتاہ طاقت آسہِ کھٮ۪نہٕ اعتبار، یوٗتاہ دُنیاہَس منٛز ہَتھ مٔہنی چھِنہ کھٮ۪وان، جنتی کھیٚیہِ کُنہِ سیٖزنَس یہِ، کُنہِ سیٖزنَس کھیٚیہِ جنتی، اور یوٗتاہ ہَتَن مردَن چھُنہ شہوتُک پاوَر، یہِ آسہِ رۄب العالمیٖنَن جنتِیَن منٛز أکِس جنتِیَس دیُتمُت. حتا کہِ أکِس حدیٖثَس منٛز آو، اَکہِ دۄہ ٲسۍ نبی اکرم صلی اللہ علیہ وسلم نٮ۪ماز پَرناوان، جنتٕچ نعمت آیہِ پیش کَرنہٕ، یِتھُے نٮ۪ماز مۄکلٲو پَتہٕ ووٚنُکھ صُحابَن، تۄہہِ چھا پَتہ آز آیہِ مےٚ جنتٕچ نعمت پیش کَرنہٕ، مےٚ ہیٚچیو جنتہٕ منٛز دۄہ چھِ اَکھ گۄنٛدر کَڑٕنۍ، مگر مےٚ